ییٚمِس شک گژھِ میٲنِس گرس منٛز چھُ جادو، علامت کیٛاہ چھس؟ أمِس گۄبہِ کلہٕ، یا یی نہٕ أمِس نِندٕر، یا یِیَس زیادٕ نِندٕر۔ أمِس آسہِ ہنٛگہٕ منٛگہٕ گژھان خانٛدارنہِ سۭتۍ لڑٲے، نیٚچوِس سۭتۍ لڑٲے۔ أمِس آسہِ بعضے ہنٛگہٕ منٛگہٕ گژھان بے برکت۔ زیٖنِتھ تہٕ میٖنِتھ آسہِ نہٕ أمِس برکت۔ أمِس آسہِ اَکہِ دۄہ آسان اکھ مسلہٕ، بیٚیہِ دۄہ آسان بیٛاکھ مسلہٕ۔ یہِ وٕچھ خواب، خوابس منٛز وٕچھ یہِ زن گگر، سرپھ۔ خوابس منٛز وٕچھ یہِ زن پہاڑٕ پٮ۪ٹھ پنُن پان ڈُلہٕ وسان۔ یہِ وٕچھ خواب، یہِ آسہِ زن ہواہس منٛز اُڑان۔ یہِ وٕچھ خواب، أمِس آسہِ خوابس منٛز زن کانٛہہ نِوان، اللہ بچٲیِن، اللہ بچٲیِن، جسمس ماز نوٗچِتھ۔ یہِ تہِ چھُ سحرُک اکھ اثر۔